تہِ آسان وَنان۔ آ۔ ماتا جی کیٛاہ ٲس وَنان؟ ماتا جی ٲس وَنان، اگر کانٛہہ وَنہِ نا کینٛہہ، دَپان ٲسٕس، شُہُر اوسُم تحصیلدار۔ آ۔ تہٕ مول اوسُم مہاراجا پرتاپ سِنٛگُن خزٲنچی۔ آ۔ تہٕ مےٚ کُس کھسہِ فِکرِ؟ مےٚ کُس کھسہِ فِکرِ؟ ہاں، ارے کھاردُری جو نام پڑا ہو تو اس کے باپ کے نام پر ہی آئے۔ ریئلی؟ تہٕ مگر چھُ کمال، کمال چھُ، مگر چھُ، مگر اِنسانَس گژھِ مگر نہٕ ڈیڈی، دٮ۪ماغَس منٛز۔ ماتا جی اوس نا یِوان باغیچن پٮ۪ٹھ سٮ۪ٹھاہ۔ ماتا جی اوس نا باغیچن واغیچن پٮ۪ٹھ مالنہِ یِوان سٮ۪ٹھاہ، تہٕ یہِ یہِ وَنان یہِ پھل، فروٹ۔ کھٮ۪ن کۄردٔنی۔ دادی کو۔ ماتا جی، ماتا جی۔ ماتا جی، ماتا جی۔ ماتا جی کیٛاہ اوس یِوان مالنہِ؟ واریاہ سامان اوسُس یِوان۔ اوس نا یِوان، ماتا جی اوس یِوان کِنہٕ دٮ۪دٕ ٲس یِوان؟ دٮ۪دِ اوس یِوان، ماتا جی ٲس یِوان مالنہِ تہٕ ماتا جی کَتہِ ٲس مالنہِ؟ یہِ اوس مالُن کٲم۔ نہ، نہ، بیٚنہِ تہِ ٲسٕس کران ٹھیٖک۔ تٔمِس ٲس بیٚنہِ۔ ماس اوس اَسہِ۔ تٔمِس اوس نہٕ مالُن والُن کِہیٖنۍ۔ ماس ہے گوٚژھ یِہوٚے ٲس کران، مطلب، آ، اَسہِ ٲس رانی ہے؟ ماس سٮ۪ٹھاہ کران، ماتا۔ رانی ہے؟ یِمَن اوس رانی ہٕنٛز مٲج۔ رانی ہٕنٛز ہَش۔ ہَش، رانی ہٕنٛز ہَش ٲس کران۔ اچھا، بیٛاکھ تہٕ بیٚیہِ دوسرا تو ان کا، دوسری بہن تو وہیں تھی، وہ بھی مر گئی تھی۔ رادھا کرشن کول۔ وہ بھی اس کا، وہ بھی تو میرا ماسا جی تھا۔ چلو وۄنۍ ٹھیٖک چھُ سورُے کینٛہہ۔ سرو کول، سرو کول۔ تِم چھِ سون رادھا کرشن بوے مورمُت۔ چلو وۄنۍ ٹھیٖک۔ رادھا کرشن ماستُر بوے۔